بوٗز یہِ حدیث مبارک بخاری شریفس اندر کیٛاہ چھُ آمُت بیان کرنہٕ۔ یہِ صحابی جلیل خوش بخت، یس نام مبارک محمود بن ربیعہ، یِہوٚے کران حدیث مبارک امام بخاری بیٚیِس جایہِ تہِ بیان۔ اکھ کوٚرُن بیان کہِ صحابہٕ صٲب کیٛاہ ٲسۍ کران، کِتھ کٔنۍ ٲسۍ صحابہٕ صٲب اضطرابس منٛز کہِ اسہِ گوٚژھ یُن اتھِ وضوٗک آب، آبِ مبارک رسول خداے صلی اللہ علیہ وسلم۔ بوٗزِو کہِ امام بخاریَن کِتھ کٔنۍ کوٚر شانہٕ سان، عطر اللہ مرقدہ۔ یِہوٚے کوٚرُن یہِ اکھ، یہِ تہِ چھُ سُہ حدیث مبارک بیٛاکھ 17 حدیث مبارکن منٛز، یتھ امام بخاریَن کوٚر بیان، بہٕ چھُس خۄش گژھان، سٮ۪ٹھاہ خۄش گوس بہٕ زیادٕ، ییٚمہِ ساتہٕ یِم حدیث مبارک پٔرِم، یہِ لیٖکھِم، کٔرِم مرتب۔ خاصتاً تَمہِ منٛز چھُ اکھ، اصحاب رسول اللہ صلی اللہ علیہ وسلم کادوا یقتتلون علی وضوئہ۔ پیاران ٲسۍ صحابہٕ صٲب وضو فرماوِ، آب ترٛاوِ روحِ مبارکس، دستِ مبارکس حضرت نبی صلی اللہ۔ ٲسۍ نہٕ دِوان اتھ زٔمیٖنس پٮ۪ٹھ ترٛاونہٕ کینٛہہ، یوٗت کہِ کادوا یقتتلون علی وضوئہ۔ پانہٕ ؤنۍ ما کرہن یِم قتل، خدا نے رحم کرے، نبی سٕنٛز رحمت نے آسہِ ہے یِمن شٲمِلِ حال۔ امام بخاریَن کوٚر أتھۍ اندازس منٛز بیان، کادوا یقتتلون علی وضوئہ۔ تبرکاتن کۭژاہ چھِ قدر رسول خداے صلی اللہ۔ بیٚیِس کیٛاہ چھِ خبر؟ تبرکات کِتھ کٔنۍ ٲسۍ للناوان صحابہٕ صٲب؟ تبرکاتن مویہِ مبارک کِتھ کٔنۍ للنوو خالد بن ولیدن؟ رضی اللہ۔ اعلان کوٚرُن بآوازِ بلند، مےٚ اگر چھےٚ وسالت جنگن معارکن منٛز کامیٲبی ہٕنٛز بٔڑ وسالت، مویہِ مبارک محمد رسول اللہ۔ جایہِ جایہِ آو بیان کرنہٕ۔ خالد بن ولید اوس کُلایہِ مبارکس منٛز تھاوان مویہِ مبارک محمد رسول اللہ۔ یِتھے کٔنۍ چھِ واریاہ تذکیر یتھ بخاری شریف کِس روایتس منٛز کیٛاہ چھُ، صحابہٕ صٲب کِتھ کٔنۍ ٲسۍ پیاران کہِ اسہِ گوٚژھ آسُن، أسۍ رٹہو آبِ مبارک، آبِ شفا، ییٚمۍ مس آسہِ کوٚرمُت، یُس لاریومُت آسہِ جسمِ اطہرس، رویہِ مبارکس رسول خداے صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ صحابہٕ، مشہوٗر صحابہٕ صٲب یتھ رٲوی چھُ روایت کران محمود ابن ربیع رضی اللہ عنہ۔ یِہوٚے امام بخاری واتناوان پانس پٮ۪ٹھ سند، حدثنا محمد بن يوسف قال حدثنا أبو مسلم قال حدثني محمد بن حرب قال حدثني زبيد عن الزهري۔ زبیدی رحمت اللہ علیہ، زہری رحمت اللہ علیہ، سند تام پانس پٮ۪ٹھ عن محمود ابن الربیع رضی اللہ تعالیٰ عنہ، فرماوان، أكلت من النبي مجة مجة۔ فرماوان، مےٚ چھُ پوٗرٕ یاد، ییٚلہِ بہٕ اوسُس 5 وُہُر، ییٚلہِ بہٕ اوسُس، سون اوس انان تشریف رسول خدا۔ صلی اللہ علیہ وسلم۔ أكلت یعنی حفظت من النبي صلی اللہ علیہ وسلم مجة مجة في وجهه۔ آبہٕ مبارکُک پھرُک ٲسۍ مےٚ دِوان، آب ٲسِم ترٛاوان، آبہٕ پھرُک ٲسِم دِوان بٕتھِس دٲرِتھ۔ پننہِ مویہِ مبارکہٕ منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ امام ابن حجر عسقلانی کران اتھ منٛز بیان، الماء أخذ بدلو من بئرهم، یِہنٛدِس گرس منٛز اوس کیوٗر۔ محمود بن ربیع رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس منٛز کیٛاہ اوس؟ کیوٗر۔ وتناوله النبي صلی اللہ علیہ وسلم من الدلو۔ یِہوٚے اوس کیوٗر واریاہ سرٛوٚن۔ بیر گوٚو، بیر چھِ وَنان عربی زبٲنہِ منٛز کیٖرِس۔ اَتھ منٛز چھُ کیوٗر ییٚلہِ سرٛوٚن آسہِ، اَتھ منٛز چھُ یِوان ترٛاونہٕ ڈول۔ کیٛاہ چھُ یِوان ترٛاونہٕ؟ ڈول۔ اَتھ چھِ عربی زبٲنہِ منٛز وَنان دلوُن۔ وكان رسول الله صلى الله عليه وسلم يلقي فيه الدلو۔ اَتہِ ییٚلہِ ییٚلہِ ربیع بن محمود ابن ربیع سُنٛد دولت خانس منٛز تشریف ٲسۍ انان حضرت رحمت للعالمین۔ محمود بن ربیع رضی اللہ تعالیٰ عنہ جب 5 برس کے تھے، سیدنا محمد رسول اللہ صلی اللہ علیہ وسلم کبھی کبھار ان کے گھر تشریف لاتے تھے۔ ان کے گھر میں کنواں تھا، ان کے گھر میں کنواں تھا۔ رسول اللہ صلی اللہ علیہ وسلم ڈول سے پانی نکال کر محمود بن ربیع کے چہرے پہ ڈالتے تھے۔ اتی اوس آبُک پھرُک دِوان حضرت محمد رسول اللہ۔ یہِ بوٗزُو کہِ ییٚلہِ اژان تشریف ٲسۍ انان آنگنس اندر محمود بن ربیع سٕنٛدِس رضی اللہ، سرور کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، والقیٰ مضجعہ۔ القیٰ چھِ ونان عربی زبٲنۍ منٛز ترٛاونس۔ کتھ چھِ ونان؟ ترٛاوُن۔ مگر ییٚتہِ چھُنہٕ یتھ بخاری شریفس منٛز القیٰ کوٚرمُت امام بخاریَن لفظ استعمال کینٛہہ۔ یتھ چھُن کوٚرمُت مضجع۔ مضجع چھِ ونان پھرُک دِنس، دوٗرِ لگاونس۔ سبحان اللہ۔ محمود بن ربیع فرماوان، امہِ منٛز کہِ سانہِ کیٖرِ منٛز اوس گۄڈٕنیتھٕے اژوُنُے حضرت سرور کائنات صلی اللہ علیہ وسلم ترٛاوان اتھ منٛز ڈول، اتھ کیٖرِس منٛز، أتی ٲسۍ آبہٕ ہنا ترٛاوان مویہِ مبارکس۔ سبحان اللہ۔ وکان مضجا مضجعا فی وجہی۔ آبہٕ پھرُک ٲسۍ مےٚ دِوان بُتھِس دٲرِتھ محمد رسول اللہ۔ سبحان اللہ۔ نتیجہٕ درٛاو یہِ کہِ 93 وُہُر اوس محمود بن ربیع ٲخری دمس پٮ۪ٹھ۔ رویہِ مبارک اوس جوٲنی ہُنٛد۔ سبحان اللہ۔ رویہِ مبارک اوس ناپان۔ سبحان اللہ۔ رویہِ مبارک اوس ناپان۔ ناپان۔ در دیوار ٲسۍ گژھان منور انہِ گٹہِ کمرس منٛز۔ سبحان اللہ۔ ییٚلہِ کمرس منٛز اوس اژان، اکھ اللہ تعالیٰ ہن کٔر أمِس عنایت واریاہ امہِ آبہٕ پھرُکس کہِ برکتہٕ أمِس عاشقس، کہِ گۄڈٕنیتھٕے کوٚر خداوندِ کریٖمن أمِس عطا تیوٗت حفظ، تیوٗت یادداشت۔ صحابہٕ کہِ بارِ صحابہٕ صٲب ٲسۍ گژھان حٲران۔ یِنہٕ بٔڑِتھ 5 وٕہٕرۍ پتَے کوٚر خداوندِ کریٖمن أمِس یوٗت عنایت یادداشتُک، یوٗت حفظ کوٚر، دیُت اللہ تعالیٰ ہن أمِس۔ صحابہٕ صٲب ٲسۍ گژھان حٲران۔ صحابہٕ صٲب ٲسۍ پانہٕ حٲفظ، صحابہٕ صٲب ٲسۍ پانہٕ گاٹٕلۍ، صحابہٕ صٲب ٲسۍ پانہٕ عاقل، مگر تہِ کٔرِتھ تہِ ٲسۍ صحابہٕ صٲب أمۍ سٕنٛدِ عقلہِ پٮ۪ٹھ حٲران گژھان۔ صحابہٕ صٲب ٲسۍ گژھان أمۍ سٕنٛدِ یادداشتس پٮ۪ٹھ حٲران۔ سورُے قرآنِ مجیٖد یِمن یِمن صحابہٕ صٲبن یاد چھُ، تِمن منٛز چھُ محمود بن ربیع گۄڈٕنیُک نفر۔ یعنی لۄکچارس منٛز یِمن گوٚو، تِمن منٛز چھُ گۄڈٕنیُک محمود بن ربیع رضی اللہ تعالیٰ عنہ۔ یوٗت حفظ کوٚر أمِس اللہ تعالیٰ ہن عطا۔ امام بخاریَن چھِ درج کٔرمٕتۍ یتھ حدیث مبارکس منٛز، یِمن روایت چھُ محمود بن ربیع، تِم سٲری تِم حدیث مبارک۔ گوٚو أمِس اللہ تعالیٰ ہن کوٚر أمِس نبی سٕنٛدِ برکت صلی اللہ علیہ وسلم، امہِ نبی سٕنٛدِ امہِ تبرک کہِ برکت صلی اللہ علیہ وسلم کوٚرنس اللہ تعالیٰ ہن عطا علم، عقل، ذہن، ذہنی توازن واریاہ تھوٚد، امہِ پتہٕ یادداشت۔ بیٚیہِ کوٚرنس اللہ تعالیٰ ہن عطا یہِ کہِ ییٚلہِ کمرس منٛز اوس بیٚہوان، ؤنِو، ییٚلہِ کمرس منٛز اوس بیٚہوان محمود بن ربیع رضی اللہ تعالیٰ عنہ، انہِ گٹہِ کمرس منٛز اوس بیٚہوان، لبہایہِ مبارک ٲسۍ ناپان، در و دیوار ژۄنوَے ٲسۍ گژھان منور۔ سبحان اللہ۔ یوٗت کہِ أمِس اوس نہٕ ژانٛگیُک پٮ۪وان انہِ گٹہِ منٛز ضروٗرت کینٛہہ۔ سبحان اللہ۔ ژانٛگیُک اوس نہٕ پٮ۪وان انہِ گٹہِ منٛز ضروٗرت کینٛہہ، یوٗت ٲسۍ لبہایہِ مبارک، رویہِ مبارک أمِس ناپان۔ سبحان اللہ۔ یہِ بوٗزُو، أمِس اوس آبہٕ پھرُک دِوان دٲرِتھ حضرت محمد رسول اللہ۔ مزاحیہ طور پر یِہوٚے چھُ سُہ صاحب ییٚمِس سۭتۍ زیادٕ گِنٛدان اوس محمد رسول اللہ۔ أتی ٲسِس بابہٕ صٲبَس فرماوان، محمود کَتہِ؟ عرض اوس کران، یا رسول اللہ، تٔمۍ حض بوٗز تُہُنٛد، سُہ حض روٗد ژوٗرِ۔ أتی اوس آبہٕ مُبارک دہنہِ مُبارکَس منٛز ترٛاوان حضرت محمد رسول اللہ۔ أتی ٲسِس ژھانٛڈان، کَتٮ۪تھ چھُ، کُلٮ۪ن پٔتۍ کِنۍ، دیوارَس پٔتۍ کِنۍ۔ ٲخٕر ٲسِس لبان، یہِ اوس دِوان تھٔپۍ، پننٮ۪ن دستہِ ہایہِ مُبارک سۭتۍ تھاوان ژوٗرِ پنُن بُتھ۔ اتی اوسُس دستہِ مُبارک رٹان محمد رسول اللہ۔ وکان مضجعہ فی وجہہ۔ امہِ پتہٕ اوسُس نبی دِوان آبہٕ پھرُک دٲرِتھ رویہِ مُبارکس۔ کیٛاہ رسول خدا؟ مزاحیہ طور پر، مزاحیہ، یعنی گِنٛدنہٕ کہِ لحاظہٕ۔ تتھ بدلہٕ کوٚرُس خۄدایَن یہِ عطا۔ اکھ گوس حفظس سۭتۍ کوٚر مالا مال۔ یِم حدیث مبارک بوٗزُن اکی لٹہِ۔ لیکھان تہِ اوس نہٕ کینٛہہ۔ یوٗت چھُ رٮ۪وایتن منٛز آمُت، یہِ اوس ونان، ییٚمہِ ساتہٕ یہِ حدیث مبارک مےٚ بوٗزُو، امہِ ساتہٕ کۭتیاہ صحابہٕ صٲب ٲسۍ تتہِ۔ سبحان اللہ۔ لۄکچارس امہِ ساتہٕ۔ بٔڑِتھ ییٚمہِ ساتہٕ عمرِ مبارک ووت، بوٗزُن کہِ 93 ؤری۔ کٔژ ؤری؟ 93 ؤری۔ وكان وجهه في عمر 93 ينور الحائط۔ ییٚلہِ عمرِ مبارک ووت 93 ؤری، امہِ ساتہٕ تہِ ٲسۍ یِم لبہایہِ مبارک یوٗت ناپان کہِ دَرٕ دیوار ٲسۍ گژھان منور۔ دَرٕ دیوار ٲسۍ گژھان منور۔ اَنہِ گَٹہِ کمرس منٛز اوس نہٕ پٮ۪وان ژانٛگیُک ضروٗرت کینٛہہ۔ وۄنۍ کر پانے اندازٕ تیٚلہِ کیٛاہ آسہِ۔ یہِ گوٚو شاخ رسول خداے سُنٛد۔ تیٚلہِ کیٛاہ آسہِ اصل؟ فاؤنٹین کیٛاہ آسہِ؟ رویہِ مقدس کیٛاہ آسہِ رسول خدایس؟ صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ نہ کہ نورش ز قدم یافتی، گر نہ کہ نورش ز قدم